ییٚلہِ بہٕ مَریو بَلہٕ یارو، ژےٚ ما پھیریو میون؟ ہاے میانہِ خۄدایہِ، وٕچھ کُس سیٖزن چھُ ییٚتہِ۔ یِمن دۄہن ٲسٕس بہٕ چکرس گژھان۔ ژٕ وٕچھ نہٕ لُکہٕ ہٕنٛزن کورٮ۪ن کُنتھ۔ مےٚ چھُنہٕ تران فِکرِ، میون خانٛدار صرف چھُ آسان سُہ مٔزوٗرۍ۔ أنٛدرٕ کنہِ چھُن تھوٚومُت یہِ مول، یہِ چھُ نٮ۪صفہٕ موٚمُت۔ بہٕ چھَس لٔجِس أمۍ تاونس۔ زِندٕ لاش چھِ تھٲومٕژ أمۍ أنٛدرٕ کنٮ۪تھ۔ کَمہٕ گۄناہ کٔرۍ مےٚ تَمہِ دۄہ، ییٚمہِ دۄہ مےٚ یَتھ گرس پتہٕ ٲیَس؟ بہٕ ٲسٕس ڈاوُن ٹاونس منٛز لٔجمٕژ، تُکنی کرہو عٲش۔ اَدے کوٗرے۔ کیٛاہ آوکھا ژٕ؟ مےٚ مےٚ ترٛیش دام اکھ دِ، بہٕ ہا چھُس بٮ۪مار، بہٕ کھٮ۪مہٕ ہا دوا پھوٚل۔ کَتہِ چھُکھ بٮ۪مار؟ ژٕ وارٕ کار چھُکھ ٹھیٖک؟ أکِس چھےٚ ترٛیش أتی تہِ، بہٕ چھَس نہٕ آوُر ییٚتٮ۪ن۔ اَدے کوٗری، ییٚلہِ نہٕ دِکھ تہٕ وۄنۍ کیٛاہ کَرٕ؟ چےٚ پانَے، ییٚکیٛاہ چھِ گِلاسہٕ، چےٚ پانَے۔ اَدے کوٗری، مےٚ چھُنہٕ صحت ٹھیٖک، کیٛاہ کَرٕ؟ کیٛاہ، کَتہِ چھِ؟ ژٕ کَتہِ چھُکھ بٮ۪مار؟ وارٕ کارٕے ٹھیٖک چھُکھ۔ اَسا بیٚہہ، مےٚ دِ معٲفی، مےٚ بخٕش۔ مےٚ دِ معٲفی، نیر اُکنُے، گژھ شۄنٛگ تامَتھ۔ قرار آو دِ، بیٚہہ نہٕ مےٚ۔ پاگل گوٚمُت۔ أمۍ کٔرٕس بہٕ پریشان، ترٛیش، ترٛیش۔ زَن چھِ آسان کارَس ہُتہِ۔ أنٛدرٕ کَنہِ روٚٹمُت کمرٕ تہٕ۔ گۄڈٕ کیٛاہ وَنَے؟ أمِس مٲلۍ سٕنٛز فِکِر چھَم تَتہِ تہِ آسان۔ لالا۔ کیٛاہ گوٚبرا اکھا؟ آ، ژٕ چھُکھا ٹھیٖک؟ آ، ٹھیٖک حظ چھُس گوٚبرا۔ ٲس یا فرق کینٛہہ؟ دوا پھوٚلا کھیوتھا؟ ہتا گوٚبرا کیٛاہ وَنَے؟ أمِس ہا کَرے مےٚ واریاہ کرٛٮ۪کھ أمِس نۄشہِ۔ أمۍ نہ اوٚن نہٕ ترٛیش دام۔ بوز لالا، أمۍ ووٚن مےٚ یا زُو پَنُن۔ یہِ ہا چھےٚ کوٗر یِژھٕے۔ یَتھ ہا چھُ وٕنکٮ۪س سورُے گرٕ أمِس پٮ۪ٹھ۔ یَپٲرۍ دان، ہُپٲرۍ زٔمیٖن، یَپٲرۍ آنٛگُن، ڈُوُن، أنٛدرٕ، نیٚبرٕ۔ کُنیٛا رٕژا چھےٚ، کَرِ کیٛاہ؟ ہتا مےٚ منٛجا ترٛیش دام أمِس۔ اَپور تہِ تَریس وۄنۍ پانَے۔ تَتہِ کوٚرنم روب۔ مہ ہے ٹٮ۪نشن۔ ہے، بہٕ وَنَس پانَے۔ مگر یہِ نہ چھَنہٕ أمۍ سٕنٛز غلطی گوٚبرا، یہِ ہا چھِ میٛٲنی غلطی۔ ہے، کینٛہہ نہ چھُنہٕ لالا۔ ہے، ووٚنمَے یا زُو۔ ژےٚ نہ مانٮ۪کھ۔ کینٛہہ نہ چھُنہٕ۔ یہِ چھُ آسان تقدیٖرَس لیکھِتھ، اَتھ کیٛاہ کَرو؟ بہٕ پرٛژھَس پنٛنہِ جایہِ، وَلہٕ بہٕ وَنَس، کینٛہہ نہ چھُنہٕ۔ ہتا کیٛاہ کَرٕ؟ دوا پھوٚل کھیوتھا وۄنۍ پانَس؟ اَدٕ کَتہِ کھیوٚم؟ أمۍ نے ترٛیش دام دیُت نہٕ، کَتہِ کھیوٚم؟ بیٚہہ ژٕ آرام سان۔ بوٗزتھا گوٚبرا؟ وَن لالا۔ وۄنۍ تَرکھا ژٕ اَپور؟ اَہَن لالا۔ مگر یہِ نہ وۄنۍ أمِس وَنَکھ۔ ہے نا، بہٕ چھُسا چور لالا؟ ہتا وۄنۍ گژھان چھُ۔ ہے نا لالا، ووٚنمَے یا زُو، ژٕ ما ہےٚ ٹٮ۪نشن۔ ہے ما ہےٚ ٹٮ۪نشن، بہٕ نا وَنَس کِہیٖنۍ۔ سہلا چھُ، میون چھُ سہل۔ اَدا لالا، کینٛہہ نہ چھُ۔ تُہۍ روٗزِو بٲژ زٕ ٹھیٖک۔ اَدا، اَدا لالا، بیٚہہ آرام سان۔ آے خۄداے، أمِس بَچَس تہِ اوٚن مےٚ توس بِچارَس۔ ہے، دوٚپمَے ہا لطیف صٲبا، اَسہِ چھُ باسان وۄنۍ گژھو نہٕ أسۍ اوکُن۔ تہٕ کیٛاہ چھُکھ وَنان؟ ژھٕن بَلاے، پَنُن دِل ییٚلہِ صاف آسہِ، یہِ چھُ بَچپَنُک دوس۔ بَچپَن پٮ۪ٹھ ٲسۍ أسۍ أمۍسٕے سۭتۍ آسان۔ لوٗکھ وۄنۍ تام کیٛاہ وَنَن؟ اَسہِ چھُ پانَس گژھُن۔ گژھُن۔ وَلہ وۄنۍ کینٛہہ نہ چھُنہٕ، پَکہٕ دِمو نظرا۔ پَکھ سا، أسۍ دِمو نظرا۔ پَکھ، پَکھ، أسۍ نیرو۔ پَکھ لطیف صٲبا، مےٚ چھُ باسان ظہوٗر صٲب چھُ آمُت۔ پَکھ سا، أسۍ دِمو۔ پَکھ، أسۍ ہا دِمو نظر، أسۍ تہِ نہ چھِنہٕ اورٕ لگان کُنہِ۔ پَکھ وٕچھ ظہوٗر صٲب، یہِ چھُ مٔزوٗرۍ صُبحٲے نیران، شامَن چھُ یِوان واپَس۔ یہِ چھُ مکان۔ وٕچھ محنت کیٛاہ چھَنہٕ کٔرمٕژ، مکان پورا کیٛاہ چھُنہٕ بَنومُت۔ السلام علیکم۔ وعلیکم السلام۔ گُل کاکا، ٹھیٖکٕے چھُکھا؟ اَہَن گوٚبرا، وارٕ پٲٹھۍ۔ اَصٕل پٲٹھۍ چھُکھا؟ صحت چھا ٹھیٖک؟ خۄداے، وارٕ تھٲینو خۄداے، بِہِو، بِہِو۔ علاجا کریاتھا پانَس، گٔیا فرقا کینٛہہ؟ اَہَن گوٚبرا، دوا پھوٚلا چھُس کھٮ۪وان۔ اچھا، دوا چھُکھ کھٮ۪وان؟ اَہَن۔ اچھا، یہِ کَتہِ چھُے ظہوٗر احمد؟ یَنہٕ أمۍ خانٛدر کوٚر، تَنہٕ چھُنہٕ یہِ ہاوان پانَے۔ سُہ تہِ ژاو أکیٛاہ اورَے تۄہہِ برونٛٹھ برونٛٹھٕے آو۔ اچھا، ژٕ وَن تہٕ مےٚ، وۄنۍ کَتہِ چھُ سُہ ظہوٗر احمد چون؟ سُہ حظ چھُ ییٚتی گوٚبرا، تُہۍ بِہِو، تُہۍ بِہِو آرام سان، کِہیٖنۍ چھُنہٕ پَرواے۔ وۄنۍ حظ کَرو أسۍ تٔمِس سۭتۍ مُلاقاتٕے۔ تُہۍ مہٕ بامبرِو کِہیٖنۍ، وَلہٕ بہٕ کَرٕ تٔمِس آلو۔ گۄڈٕ کیٛاہ وَنو؟ صحت ییٚلہِ پَنُن گِران چھُنہ، پَتہٕ چھُنہٕ کِہیٖنۍ آسان۔ وۄتھ حظ۔ اَدٕ حظ، وۄتھ حظ، اَن کَتھ وارٕ کَتھ، کینٛہہ نہ حظ چھُنہٕ۔ اوترٕ بہٕ کَرٕ تٔمِس آلو، کِہیٖنۍ چھُنہٕ پَرواے۔ مکان پور وٕچھ کیٛاہ چھُن بنوومُت، وٕچھ کمرٕ کیٛاہ سجٲوِتھ چھِ۔ اَدٕ گٔیا أسۍ، اَسہِ حظ چھِ گرِ شِکَس آمُت۔ ژٕ وٕچھ تَتہِ حظ چھِنہٕ کمرٕ تہِ، اَسہِ حظ چھِ یِہوٚے کھۄپرِ منٛز بسان۔ مےٚ چھُ باسان أسۍ تہِ کَرو وۄنۍ محنت۔ أسۍ چھِ صُبحٲے نیران پھیران گُلمرگہِ آسان۔ وۄنۍ کیٛاہ کَرو؟ اَسہِ کیٛاہ پَزِ؟ اَسہِ چھَنہٕ سِگریٹَس سُمب وۄنۍ آسان رۄپَے تہِ۔ وۄنۍ کیٛاہ کَرو؟ ژٕ وٕچھان چھُکھ نا کَمرَس کیٛاہ رنٛگ چھِ۔ وۄنۍ ہا کَرو کٲم، وۄنۍ ہا وَنو أسۍ أمِسٕے یارَس۔ ہے، کیٛاہ شُرٮ۪ن منٛز وَنان چھِ، یہِ چٲنۍ مول چھُ وَنان، أنٛدرٕ کَنہِ چھُ آسان یہِ بِہِتھ، بُڈٕ مولوی مۄکلیومُت۔ ہتے کیٛاہ وَنہٕ؟ ہتے بٮ۪مار ہا چھُ بٮ۪مار۔ روزُکھ نہٕ، روزُکھ۔ ہتے ژےٚ کیٛازِ چھُے مول پَنُن؟ ہے، ژٕ چھُکھے مٲلِس یی کران۔ ہے، تَلے گۄڈٕ بوز تَے کَتھ۔ ہتا یہِ بوز تَے۔ ہے، ژٕ ہاے کَرَکھ أمِس قدٕر۔ ہے، ژےٚ ہا کٔری خۄدا قدٕر۔ ہے، یہِ ژےٚ مول چھُے۔ ہے، أمۍ سٕنٛدٮ۪ن کھۄرَن تَل ہاے چھُ جنت۔ شور نَے أزۍ، وَلَے بہٕ نِمَس پانَے ترٛیشہِ۔ مےٚ وَن تہٕ ژٕ کَتھ، ژٕ کیٛاہ، تَلہٕ، أسۍ ژٕ ترٛیش گِلاس أتی، ژٕ تھاو ترٛیش گِلاس أتی، بہٕ وَنَے ژےٚ کَتھ۔ ہے، زوہرٕ صٲبا۔ ژٕ چھُکھ نیران، بٲگی چھُکھ نیران۔ وۄنۍ اوس ترٛیشہِ ہُنٛد سہلٕے، مےٚ ہا گٔے ترٛیشہِ ہِنٛدۍ تسلی۔ مےٚ ما چھِ دوس زامٕتۍ۔ ہے، تَلہٕ وَن وۄنۍ حظ۔ ہے، کیٛاہ گوٚمُت چھُ؟ اَدٕ، اَدٕ، چھَل بُتھ۔ نہ چھُس نہٕ کِہیٖنۍ یٔڈ منٛز۔ ڈوٚلمُت بُڈٕ۔ پاگل گوٚمُت۔ ہے، ژٕ چھُکھ درجنہ کوٚر مےٚ یی کھیوٚمُت۔ تۄہہِ کُن وٕچھ، کَڑ چایہِ کپ زٕ ترٛےٚ یِمَن پَژھٮ۪ن۔ ہاں، چایہِ کپ زٕ ترٛےٚ کر۔ چوکس چھُکھ آسان، صُبحٲے چھُکھ نیران، شامَس چھُکھ اَژان۔ ژےٚ کیٛاہ پَے چھے أنٛدرٕ کیٛاہ چھُ گژھان؟ خۄدایَن چھُ ووٚنمُت حرکت البرکت۔ یُس حرکت کرِ، تٔمۍ سٕے کرٕ بہٕ برکت۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا یار میون چھا ٹھیٖک؟ ہے، گۄڈٕ بوٗزتو کَتھ۔ ہے، تُہۍ حظ چھِو نہٕ وۄنۍ نٔنۍ تہِ نیران۔ یار، کیٛاہ وَنہٕ؟ ژےٚ کوٚرُتھ خانٛدر، وۄنۍ چھُکھ نہٕ اَسہِ بُتھُے۔ ہے، تَلہ ژھۄپہٕ کر۔ اوترٕ ووٚنُم أمِس بوبَس چانہِ، دوٚپمَس، ہے، ژٕ وَن تہٕ سُہ کَتہِ؟ دوٚپُن، ہے، تِم چھِ صُبحٲے نیران، شامَس چھِ یِوان۔ ہے، تُہۍ حظ چھِو عٲشہِ مٔنٛدۍ۔ خٲلی چھُو آسان گُلمرگن تہٕ بابا ریٖشی پھیران۔ ہے یار، کیٛاہ عٲش چھِ کران؟ ہے زوہرٕ صٲبا، ژےٚ چھے ترقی کٔرمٕژ جان۔ ہے کر ژھۄپہٕ، یہِ کتہِ ہا چھے أمۍ سٕنٛز ترقی؟ یہِ ہا چھِ مٲلِس ماجہِ خدمت کران، أمِس ہا چھِ یہِ مٲلِس ماجہِ ہُنٛد دٲے خٲر۔ یہِ مٲلِس ماجہِ خدمت کران، أمِس چھِ یہِ تِہنٛدے دٲے خٲر چھِ یہِ برونٛہہ پکان۔ ہے، أمۍ ہا ؤنی یہِ کتھ پوٚز۔ ہتا گۄڈٕ کیٛاہ وَنَے بہٕ؟ ہے، ژٕ کتہِ ہا کرکھ تیوٗت یوٗت بہٕ چھُس کران؟ ہے، مےٚ چھُ پٮ۪وان باجے وۄتھُن 1 1 بجہِ رٲژ، 2 2 بجہِ رٲژ۔ مٲلِس کیٛاہ مِنت تھاو، مٲلِس موٗجوٗب۔ أمِس مٲلۍ سٕنٛدِ موٗجوٗب۔ ہتا أمۍ سُنٛد دٲے خٲر چھُم آسان ہمیشہِ۔ تَوَے چھِنہ اللہ۔ گۄڈٕ چھا مٲلِس تہٕ ماجہِ ہُنٛد قرض وسان زانٛہہ نکھٕ؟ اَدٕ مےٚ چھُے أمِس مٲلۍ سُنٛد دٲے خٲر۔ بوٗزوا؟ بیٚیہِ تہِ ییٚمۍ مٲلِس ماجہِ ہُنٛد دِل تھوو روزِ، ہو، تَمہِ ساتہٕ چھُ خۄدا پانہٕ رٲضۍ۔ تہٕ مےٚ کیٛاہ کانٛہہ غم چھُ؟ مےٚ سوزان چھُ خۄدا یِتھَے کٔنۍ، مےٚ نہ چھُنہٕ فِکرِ تَران۔ ضروٗری مٲلِس ماجہِ۔ السلام علیکم۔ وعلیکم السلام۔ دوٚپمَے ہا زوہرٕ صٲبا، یِہوٚے گٔیا بارِ؟ آ جناب، یِہوٚے گٔے بارِ۔ ہتا تۄہہِ تہِ ترٛووُ یور یُن۔ پَتہٕ نَتہٕ کَتہِ ؤنِو مےٚ تُہۍ یِم کَتھٕ؟ یِہوٚے چھا بارِ؟ نہ، أسۍ ہا ٲسۍ یِوان، مگر أسۍ حظ چھِ أمِس مٲلِس سۭتۍ دربارا کران، خٲر پٲٹھا کران، یہِ زوہرٕ صٲب۔ چیٚیِو، چیٚیِو۔ یہِ نہ ٲسۍ أسۍ ییٚتہِ وٕچھان کِہیٖنۍ مگر۔ کینٛہہ چھُ، چیٚیِو چاے دام، چیٚیِو چاے دام۔ آز اوس واریاہ کٲلۍ مےٚ نِش۔ ہتا أسۍ ٲسۍ کھٮ۪وان یَکجاہ، کیٛاہ وَنہٕ؟ آہا، چاے چھِ بَڑٕ میٖٹھ بَنٲومٕژ أمۍ بارِ۔ ہتا یہِ چھا بَناوان چاے زبردست۔ سیُن گژھکھ أمۍ سٕنٛدِ اَتھٕ سۭتۍ کھیوٚن۔ پَتہٕ وَنہکھ ژٕ پانَے۔ وَلہ، ییٚلہِ آسہِ قٕسمَتَس، تیٚلہِ ہا کھٮ۪مو کُنہِ ساتہٕ۔ وٕنکٮ۪س ہا چھُ تیوٗت ٹایم کِہیٖنۍ۔ چیٚیِو تُہۍ چاے تہِ۔ یہِ چھُے فون کران۔ مےٚ چھِ کران یہِ فون، یا یُس مےٚ سۭتۍ اَسہِ گژھِ نا ژیر۔ نہ، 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 چیٚیِو تُہۍ آرام سان چاے دام۔ اچھا، جلدی پہمتھ ییٖزِ۔ اچھا۔ ہیلو، السلام علیکم۔ دوٚپمَے بھابھی، ژٕ چھَکھے ٹھیٖک؟ اہن حظ، ٹھیٖک حظ، شُکُر خۄدایَس کُن۔ وۄنۍ کیٛاہ کَرو؟ ژٕ کیٛازِ یِتھَے ہِش؟ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ مےٚ چھُ یہِ بٔڑ أمۍ سُنٛد مول حظ، زانہٕ ما؟ آ، بہٕ زانہٕ۔ تٔمۍ تُلُن تفریٖق۔ سُہ چھُ آسان گَرٕ، وۄتھان چھُ تھوٚد، کَران چھُ چَکرا۔ مےٚ چھُ وَنان، مےٚ اَن ترٛیش یوٗرۍ۔ اَن پانہٕ ہیٚکہِ نہٕ سُہ أنِتھ۔ گوٚو، مےٚ باسان، ژےٚ چھے ییٚتہِ گَرَس منٛز سختی۔ اَدٕ کیٛاہ، یہِ پیٚیہِ تٔمِس ترٛٹھ، تٔمِس منٛزِ میٖرِس یِمہٕ بہٕ یَتھ گَرَس لٲجِتھ، بہٕ لٔگٕس تاونَس وَلہ ییٚتہِ۔ پَنہ، کھول سا یَتھ ٹَرٕ وورِ گنٛڈ۔ أمِس ہے وۄتھ فِکرِ تار، چھےٚ بَڑٕ یاوٕ یہِ بھابھی۔ پانہ مےٚ چھُ باسان، یَتھ چھُ کینٛہہ نَتہٕ کینٛہہ کَرُن۔ پانہ، یَتھ چھُنہٕ ییٚمہِ وَرٲے چارٕ کِہیٖنۍ۔ کینٛہہ چھُنہٕ پَرواے۔ کیٛاہ حظ دٔلیٖل؟ تۄہہِ کیٛاہ چھُو نہٕ چارٕ؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ بھابھی، کِہیٖنۍ حظ، کِہیٖنۍ نہٕ، کیٛاہ پَننُے اوسُس یِتھَے کٔنۍ آیام، یِتھَے خیال آیہِ کینٛہہ۔ اچھا، اچھا، ٹھیٖک۔ دوٚپمَے ہا لطیف صٲبا، کُن ترٛایے تِم رۄپیَس 30 لَچھ؟ کٔمۍ؟ تٔمی ہا، کٔمۍ؟ کٔمۍ؟ ژےٚ کیٛازِ چھُے نہٕ تَران سَمٕجھ؟ اچھا، توٚرُم فِکرِ۔ مےٚ وۄپٲرۍ۔ آ، تٔمۍ ترٛٲے صُبحٲے رۄپیَس 30 لَچھ۔ گوٚو ترٛٲیِو۔ پَتہٕ کَریٛام فاروق صٲبَن فون، دوٚپُن تٔمِس ترٛایے مےٚ رۄپیَس 40 لَچھ، ژےٚ وٲتیا تِم؟ آ، مےٚ وٲتۍ تِم، وٲتۍ تِمَے۔ اَدٕ کیٛاہ، اَتھ گوٚو بھابھی ہُنٛد خانٛدار، ظہوٗر صٲب، وُمرِ وَنیٛامَس پَکھ مےٚ سۭتۍ، کَر مےٚ سۭتۍ کاربار۔ بہٕ چھُس بوٚڑ بار بِزنِس مین، ژےٚ پانَس پَتہ چھے، بہٕ ما چھُس لوکَل نفر۔ بہٕ چھُس دۄہَس لَچھَن کَران فان، لَچھَن کَران ڈاکھ۔ وَنیٛامَس پَکھ مےٚ سۭتۍ، یہِ سختی نا روٗزی نہٕ۔ اَدٕ مانان چھِنہٕ میون، وۄنۍ کیٛاہ کَرَس؟ تُہۍ کیٛاہ حظ کٲم حظ چھِو کَران؟ ہے، کیٛاہ چھَکھ وَنان؟ بہٕ گوس بوٚڑ بار بِزنِس مین۔ ژےٚ چھُے نا وُنہِ بوٗزمُتُے؟ اَدٕ حظ، ٹھیٖک حظ چھُ۔ بہٕ حظ چھَسو وَنان، دوٚپمَے یور گژھِ یُن، یہِ تۄہہِ دوس چھُو منظوٗر احمد۔ ہے، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ، یِوان حظ آسو، ییٚلہِ قٕسمَتَس آسہِ، تَمہِ ساتہٕ آسو یِوان۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ، وَلہٕ حظ، اَسہِ حظ گُزریو وٕنکٮ۪س۔ نہ حظ، بِہِو حظ۔ ہے، نہ حظ۔ مطلب، وۄنۍ یَپٲرۍ گژھو۔ اَدٕ حظ، ہیلو۔ دَپیو وۄنۍ بِہِتو، کَتہِ چھِو مانان؟ ہسا نیٖرِو خۄدایَس حوالہٕ۔ ہے، وَلَے، ہے، وَلَے۔ ہے، وَلَے، اَژِ اَندَر۔ ہے، یِم آسہِ یِن بیٚیہِ، ہے۔ وَلَے، اَژِ اَندَر۔ ژٕ پیٚیا ترٛٹھ۔ ژٕ کَمو 30 لَچھ رۄپیہِ اوسُکھ وَنان، ژےٚ دِژٕتھ نہٕ مےٚ چاے تہِ چٮ۪نہٕ۔ ہے، کَرٕ ژھۄپہٕ پاگلا۔ تھےٚ أمۍ چاے أنۍ۔ بہٕ ہا گوس پریشان تَنہٕ پٮ۪ٹھٕ۔ مےٚ چھُنہٕ أمِس، یہِ چھُنہٕ مےٚ دِلہٕ منٛزَے نیران۔ بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ یہِ ما گژھِ غلط؟ نہ، غلط نہ گژھِ نہٕ۔ مےٚ گٔے أمِس سۭتۍ دِل۔ دل گیا کھری سے پری کیا چیز ہے۔ مےٚ چھُ گوٚمُت دِل، مےٚ چھُ کَرُن أمِس سۭتۍ۔ اَتھ نہ چَلہِ نہٕ وۄنۍ کِہیٖنۍ۔ بہٕ کَرٕ آز تٔمِس سۭتۍ، پَگاہ تٔمِس سۭتۍ۔ لالا، ژٕ کیٛازِ اوٚش ترٛاوان؟ خٲرٕے چھا؟ ہتا کِہیٖنۍ نہ گوٚبریا، زنٛگن چھُم یِہوٚے دگ ہِش، بیٚیہِ گوٚم اوٚش منٛز خبر کیٛاہ، تَوَے اوسُس اوٚش وۄتھان۔ کیٛاہ نہٕ پَرٕ تھوومَے ژےٚ کینٛہہ؟ نا گوٚبریا، مےٚ کیٛاہ تھوٚوُتھ پَرٕ؟ ہتا خۄداے کٔرِنَے یٲری۔ لالا۔ کیٛاہ گوٚبرا؟ ہے، زنٛگن چھے یا دگ؟ ہتا گوٚبرا، کینٛہہ نہ چھُنہٕ پَرواے۔ مےٚ باسہِ اولاد پَنُن چھُسَے۔ میون خوٗن لگنَے لالا۔ خۄداے کٔرِنۍ۔ ہے، ووٚنمَے حظ، بۄنہٕ کھوٚت، بہٕ چھَلَے زنٛگہٕ ژےٚ نیٚبرٕ۔ ہے، بہٕ دِمے ژےٚ بیٚہنہٕ۔ بہٕ چھَلَے زنٛگہٕ لالا۔ ژےٚ شیرنووُتھ میٛانہِ مۄہنِوِ چٲنۍ شیرنٲوِتھ خۄداے۔ یہِ چھُ فرض نیٚچوِ سُنٛد۔ لالا بوز، چون حق وَسہِ نہٕ مےٚ وُمرِ نکھٕ۔ خۄداے، خۄداے سوٗزِنہٕ پرٛٮ۪تھ کٲنٛسہِ یُتھ یہِ اولاد۔ دۄیہِ خٲر ٲسِو کران لالا۔ خۄداے کٔرِنَے یٲری۔ مول چھُ جنت آسان۔ رٲچھ تہٕ رفاقت کٔرِنَے۔ حق کر وَسہِ نہٕ؟ کیٛاہ کرٕ؟ ژےٚ لَگنے وٲنٛس میٛٲنۍ لالا۔ یہِ چھُ گۄڈٕ گۄڈٕ آسان، نۄش چھےٚ گۄڈٕ گۄڈٕ ترٛوش تہِ آسان۔ یا بَنہِ مول۔ لالا، أمِس ہا چھِ وُنہِ ترٛوشن، وُنہِ چھےٚ نٔوٕے نٔوٕے۔ ہتا گوٚبرو، مےٚ کیٛاہ ووٚنُس؟ ژےٚ آسی کانٛہہ کٲم، مطلب، ژٕ ٲسی مےٚ وَنان۔ ژٕ یہِ صبر کران گوٚبرا۔ ییٚلہِ بہٕ چٲنۍ احکام پوٗرٕ کرٕ، تیٚلہِ گوٚو۔ یا بَنہِ مول، ژٕ وٕچھ چانٮ۪ن کھۄرن دارِ پتہٕ اَتھٕ۔ بیٚہہ ژٕ خۄدایَس حوالہٕ، بہٕ نیرے دوا پھوٚل کھیٚزِ۔ مےٚ گٔے ژیر، مےٚ چھِ ہُتہِ نفر پرٛاران۔ بہٕ نیرے خۄدایَس حوالہٕ، ہا؟ کینٛہہ چھُنہٕ، دوا پھوٚل کھیٚزِ، بہٕ نیرے خۄدایَس حوالہٕ۔ پَکھ سا پانہٕ۔ ژیر گوٚو آز کامہِ۔ اَدٕ بہٕ میون خۄداے کٔرِنَے یٲری، اگر نہٕ مےٚ ژٕ نیٚچوٗ تہِ آسہٕ ہا، مےٚ ہا کیٛاہ گوٚبرو ہوٗن۔ اَدٕ کٔرِنَے یٲری میٛانہِ خۄدا، میون خۄدا کٔرِنَے وَتہِ وَتہِ رٲچھ۔ اَدٕ بہٕ نیر میٛانہِ گوٚبرٕ، گژھ خۄدایَس حوالہٕ، خۄدایَس کوٚرمُکھ حوالہٕ۔ ہے، بہٕ نیرے وۄنۍ۔ اَدٕ نیر، مےٚ کَتھ چھُکھ وَنان ژٕ؟ نیرو۔ ہَتَے، سیوٚدُے ہے ووٚن مےٚ، بہٕ نیرے۔ نیر، وۄنۍ کیٛاہ تھپھ کٔرِتھ یِمہٕ بہٕ؟ نہ، وۄنۍ ہے تھٲیزِ وۄنۍ نظر وۄنۍ گرس وۄنۍ کیٛاہ۔ نیرو، اَسہِ چھےٚ پَے تُلُکھ دٔستی پَہمَتھ تہٕ پھیٖرزِ مےٚ اورٕ۔ خبر سُہ کوٚت گوٚو، سُہ یی ہے آز أمۍ سُنٛد یار۔ کَتہِ پہرا؟ چانہِ خیالن منٛز کران زندگانی، للہٕ وابلالن منٛز مےٚ حرام زندگانی۔ ہاے میانہِ خۄداے، یہِ ہا أمۍ سُنٛد دوس۔ آز ترٛاوَن نہٕ بہٕ کینٛہہ، آز ہٮ۪مَس نمبر ضروٗری۔ پانہ، مےٚ چھِ أمۍ سٕنٛز سَکھ أنٛدٕرۍ کِنۍ پھیران، ہاں۔ پانہ، یُس مےٚ یہِ یار چھُ، یہِ چھُنہ صلاح، آز وَنَے نہٕ بہٕ أمِس تہِ کِہیٖنۍ۔ تِکیٛازِ اگر أمۍ کُنہِ ساتہٕ أمِس ظہوٗر احمدَس ووٚن، مےٚ گژھِ تَمہِ سۭتۍ بٔڑ پرٛابلِم۔ پانہ چھُنہ صلاح، بہٕ دِمَے آز قدمہٕ، آز گژھَے بہٕ کُنی زٔنۍ، بہٕ وٕچھے یَتھ کیٛاہ گژھِ۔ پانہ وۄتھ سا۔ پانہ بوٗٹھ تہِ چھُنہٕ ییٚتہِ ظہوٗر صٲبُن کینٛہہ، گوٚو سُہ چھُنہٕ آز ییٚتہِ کینٛہہ۔ آز یی مےٚ موقعہٕ اَصٕل پٲٹھۍ کَتھ کَرنَس۔ پانہ پَکھ سا، وَس سا۔ السلام علیکم بابی، ٹھیٖک چھَکھے؟ ہے، اَصٕل پٲٹھۍ چھَکھے، صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ دوٚپمَے بابی، یہِ ظہوٗر احمد کَتہِ چھُ؟ ہَتہٕ حظ، کٔمۍ سٕنٛز کَتھ چھُ کَران ژٕ؟ سُہ چھُ دَربٕدَر، حالہِ حٲران تہٕ پریشان۔ بہٕ وَنَے ژٕ کیٛازِ؟ اچھا۔ ژٕ وٕچھ پنٛنِس پانَس کُن، دِ ژٕ نظر۔ ہے، ترٛاو ژٕ، بہٕ گوس بوٚڑ بار نفر۔ تی ووٚن مےٚ، گٲڑۍ آسی سۭتۍ۔ مےٚ حظ چھےٚ تھار کھسوٕنۍ تہِ تہٕ وسوٕنۍ تہِ۔ پکہِ مےٚ سۭتۍ نٮ۪بر، وٕچھی سڑکہِ پٮ۪ٹھ میٛٲنۍ تھار۔ بہٕ نہ چھُس نہٕ سُہ نفر، مےٚ حظ چھِ کار خۄدایَس حوالہٕ۔ ژےٚ چھے نا پَے تٔمۍ سٕنٛز، صُبحٲے چھُ نیران بَٹہٕ ڈوٗر، شامَس بانگہِ نیران، ژانگہِ اَژان۔ مےٚ تار تہٕ ژٕ خۄداے سٕنٛدِ فضلہٕ فِکرِ، بہٕ مٔنٛزِم یٲرِس تاونَس لٲجِس، بہٕ کَتھ لٲجنَس تاونَس؟ اَہنہِ، وۄنۍ کیٛاہ کَرَے بہٕ؟ ژٕ نہ لگاکھ نہٕ اَتھ، اَتھ مُصیٖبتَس لگاکھ نہٕ۔ ژٕ وٕچھ حُسُن کیٛاہ چھُے ژےٚ۔ ییٚلہِ ژٕ اوترٕ آوُکھ نا یور۔ اچھا۔ مےٚ نہ چھَنہٕ تَنہٕ پٮ۪ٹھ نِندرٕے پٮ۪وان۔ ہتے کیٛاہ وَنَے، کیٛاہ وَنَے؟ بہٕ اوسُس دَپان ژٕ کَر وَنَکھ مےٚ۔ مےٚ اوسُے نہٕ تَنہٕ پٮ۪ٹھ قرارٕے۔ تیٖژ چھِم چٔمٕتۍ راتَس، دۄہَس اوسُس سِگریٹ چٮ۪وان، دۄہَس اوسُس آسان چانٮ۪ن خیالَن منٛز، راتَس اوسُس آسان چانٮ۪ن خیالَن منٛز۔ تِم چھِم بٲتھ گیٚومٕتۍ، سۄ چھَم شٲعری لیٚچھمٕژ، پوٚرمُت تہِ چھُم۔ یِم دَپَکھ اَن پَر چھِ، کاربٲری یوت، پوٚرمُت تہِ چھُم۔ سۄ چھَم شٲعری۔ ہے، ترٛاے تٔمۍ سٕنٛز کَتھ، ترٛاے تٔمۍ سٕنٛز کَتھ، مہٕ ہےٚ تٔمۍ سُنٛد ٹٮ۪نشَن۔ وَن ژٕ، ژےٚ کیٛاہ چھُے وَنُن؟ وَن دِلٕکۍ حال، ژےٚ کیٛاہ چھُے وَنُن؟ کِہیٖنۍ نہٕ، مےٚ نہ چھُنہٕ وَنُن کِہیٖنۍ نہٕ۔ ژٕ کیٛاہ چھَکھ تیٚلہِ یَژھان؟ بہٕ ٲسٕس وَنان، بہٕ چھَس أنمٕژ أمۍ تنٛگ، وَللہ۔ بہٕ چھَس وَنان، بہٕ ژَلہٕ ہا کالٕے، مگر کَرٕ کیٛاہ؟ وۄنۍ کیٛاہ چھَکھ ژٕ یَژھان؟ کِہیٖنۍ نہٕ، بہٕ چھَس نہٕ یَژھان کِہیٖنۍ۔ بہٕ وَنَے ژےٚ کَتھ اَکھ، ژٕ مانکھَے میون؟ آ، وَن ژٕ۔ ژٕ ہےٚ أمِس خانٛدارَس طلاق۔ بہٕ کَرناوَتھ ژٕ عٲش، بہٕ کَرٕ ژےٚ سۭتۍ وعدٕ۔ وۄنۍ ہٮ۪مہٕ بہٕ أمِس طلاق۔ یِم ژےٚ ارمان چھِ، دۄہَے آسَتھ گُلمرگ کِنۍ واتناوان، بہٕ چھُس وَنان پہلگام کِنۍ واتناوان، دۄدٕ پَتھٕر کِنۍ واتناوان۔ مےٚ چھےٚ 10 گاڑِ کھسوٕنۍ وسوٕنہِ۔ کیٛاہ وٕنکٮ۪س تہِ ژٕ مےٚ سۭتۍ نٮ۪بر؟ مےٚ چھےٚ تھار وٕنکٮ۪س تہِ سۭتۍ۔ اگر نہٕ ژےٚ بیٚہوان چھی، ژٕ وۄتھ مےٚ سۭتۍ، ژٕ وٕچھ۔ وۄنۍ کَرٕ ہا بہٕ ژےٚ سۭتۍ توتہِ کنٹیکٹ۔ اچھا۔ مگر مےٚ نہ چھُنہٕ فون کِہیٖنۍ نہٕ، اَمہِ موٗجوٗب ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کنٹیکٹ۔ یِہوٚے چھے نا ژےٚ بٔڑ خٲمی۔ بہٕ ہا چھُس آمُت اورٕ آز بندوبست پٲٹھۍ۔ مےٚ چھِ زٕ فون أنۍمٕتۍ سۭتۍ، اَکھ چھُم اوٚنمُت چانہِ خٲطرٕ، بیٛاکھ پنٛنہِ خٲطرٕ۔ یُتھ فون چھے وٕچھمُت، کَر پسنٛد، کَر پسنٛد کُس ہیوٗ گژھی۔ کر پسنٛد کُس ہیوٗ چلاوکھ، بہٕ ہاے کرناوتھ ژٕ عٲش۔ اَمہِ کھۄتہٕ اَنے ژےٚ اَنَے بہٕ ایپل موبایل۔ یہِ کیٛاہ گوٚو؟ رَٹہٕ یہِ چلاو بہٕ۔ چلاو یِہوٚے، مےٚ ٲسۍ اَمے پٮ۪ٹھ فون کران۔ ییٚلہِ ییٚمہِ ساتہٕ ٹایم ٲسی نا یِوان، تَمے ساتہٕ ٲسۍ مےٚ، ہے، اَتھ ہا چھےٚ زٕ لٲگِتھ، جِیو تہِ تہٕ ایئرٹیل تہِ۔ اگر أکِس پرابلم گژھِ کینٛہہ، بیٚکہِ پٮ۪ٹھ کرکھ۔ چارجر ووتُے نہٕ مےٚ وٕنکٮ۪س چنٛدس کِہیٖنۍ۔ چارجر اَنے ژےٚ بہٕ، بیٚیہِ جُمعہ یِمے بہٕ، تَمہِ دۄہ اَنے ژےٚ بہٕ چارجر سۭتۍ۔ ژےٚ نیری عٲش تہٕ آرام کر، نیری زیادٕ کَتھ۔ ژٕ مہ ہےٚ کٕہٕنۍ ٹٮ۪نشن، مےٚ چھُ چانہِ خٲطرٕ اوٚنمُت، مےٚ چھُ ژےٚ خٲطرٕ بندوبست کوٚرمُت۔ ہے، مہ ہےٚ ٹٮ۪نشن، ژٕ ہا کرناوَتھ بہٕ عٲش ہا عٲش کرناوَتھ، ژےٚ چھُے یِہوٚے ٹٮ۪نشن ہیوٚتمُت۔ یِم کٕمَے چیٖز گٔے رۄپیہِ؟ لوٚگ سا ہے وۄنۍ دِس چٲنِس لولَس، ژٕ ہا تولَتھ بہٕ رۄپیَن منٛز، رۄپیہِ نوٚم کٕمَے گٔے رۄپیَس 20,000۔ کر تھاو چندس، کر عٲش، ژٕ ہا کرناوَتھ بہٕ عٲش۔ کوٗتاہ چھُے؟ تھاو چندس، یِم ہا چھِ رۄپیَس 10-20 ساس ساڑس، تھاو چندس۔ ہے گوٚبری۔ السلام علیکم۔ وعلیکم السلام۔ گُلہٕ کاک چھا سا ٹھیٖک، صحت چھا سا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ مےٚ نِش کیٛازِ آکھ نہٕ؟ نہ، بہٕ حظ اوسُس اوٗرۍ کران گُلہٕ کاک سکر۔ أمِس ییٚکیٛاہ چانہِ نَشہِ نِش تَرِ آز، أمۍ کٔر کرٛٮ۪کھ وَلہٕ یَپٲرۍ۔ یہِ اوس حظ وَنان، یہِ گُلہٕ کاک کَتہِ چھُ؟ دوٚپُن، سُہ چھُ آپریشن۔ وۄنۍ اوسُے بہٕ ژےٚ کُن کران سکر۔ ہے کوٗری۔ کیٛاہ؟ نٮ۪ماز سجدٕ دیٖزِ اَمہِ کھۄتہٕ۔ بہٕ ٲسٕس پرٛیس کران، وۄنۍ کَپٲرۍ پَرٕ نٮ۪ماز؟ ہے، وۄنۍ دِتہ مےٚ ترٛیش دام اَکھ۔ وَلہٕ ییٚکیٛاہ بہٕ دِمَے۔ وۄتھ۔ اَدٕ حظ گُلہٕ کاک، ہے بہٕ حظ نیرَے۔ ہے بیٚہو گوٚبرا۔ نہ، مےٚ گٔے وٕنکٮ۪س ژیر۔ وۄنۍ ییٚمہِ ساتہٕ ظہوٗر صٲب یی نا، تَمے ساتہٕ کَرو أسۍ مُلاقات آرام سان۔ ہے بیٚہو گوٚبرا حالَس۔ نہ، وٕنکٮ۪س گوٚم ژیر، وٕنکٮ۪س چھُنہٕ موقعہٕ کینٛہہ، گَرِ آسہٕ مےٚ پرٛاران۔ اَدٕ حظ بِہِو رۄبَس حوالہٕ۔ افسوٗس، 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 پانہ کیٛاہ کَرٕ؟ مٲلۍ دِژیٚم گَرِ چایَس 2 کِلوَن کِتھۍ پونٛسہٕ، بیٚیہِ دَپیٛانَم تِلہٕ ٹیٖنَن، ہاں؟ پانہ وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ کُس جواب دِمہٕ تٔمِس مٲلِس؟ چھُنہٕ کٲمہ کار آسان أمِس بٕڈَس کانٛہہ مَرے، دَپہٕ بَلاے۔ ہے جانو، ہے ٹھیٖک چھَکھے؟ ہاں ٹھیٖک حظ چھُس، وَنو کیٛاہ اَصٕل پٲٹھۍ؟ ہے مےٚ دوٚپ چایہِ کَپا کَرٕ وٕنکٮ۪نَس تھوٚکُس۔ مۄہنِیَے تہِ تُجِم پریشٲنی۔ مےٚ تہِ چایہِ دام کٔرِتھ، مےٚ کیٛاہ وٕچھُن؟ مےٚ کَتہِ چھِ، مےٚ نَے ہٮ۪کتھٕے پانَس۔ بہٕ اوسُس وٕنیُک تام وارِ منٛز۔ گژھ کر پانے پانس خٲطرٕ تہٕ بیٚیہِ۔ اَدٕ، اَدٕ، سہل ہے چھُ، مہ ہےٚ ٹٮ۪نشن۔ ہے، مہ ہےٚ ٹٮ۪نشن، ژٕ کیٛاہ آسَکھ تھٔجمٕژ؟ نیر۔ وَلَے، بہٕ ہا کَرٕ پانے وۄنۍ چاے دام۔ اَدٕ، اَدٕ، وَلَے، کینٛہہ نَے چھُ۔ ژےٚ خٲطرٕ ما کَرٕ بہٕ اَکھ کَپا؟ نہ، مےٚ نَے چھَنہٕ چیٚنۍ، مےٚ نَے مٲلٕے۔ اچھا، اَدٕ کیٛاہ۔ نیر۔ میانہِ خۄداے، یُتھ مےٚ اولاد سوٗزتھن، یِتھی سوٗزِ پرٛٮ۪تھ کٲنٛسہِ، یِژھٕے یٲری کٔرۍزٮ۪کھ۔ کیٛازِ یہِ درٛاو مےٚ پٮ۪ٹھ واریاہ رفیٖق۔ لالا۔ کیٛاہ گوٚبرا؟ رَٹ، مےٚ چیوٚو اَپارے چاے دام، مےٚ دوٚپ وۄنۍ چیٚیہِ تارے چاے دام یوٗرۍ۔ اچھا۔ چیوٚو چاے دام۔ زنٛگن ما ٲسٕے پتہٕ دگ؟ ہتا کیٛاہ وَنے گوٚبرا؟ ہاں؟ ہتا وۄنۍ، ہے ما کر۔ چیوٚو، چیوٚو۔ ہے مےٚ حظ۔ چیوٚو۔ کینٛہہ نہ چھُنہٕ پرواے۔ چیوٚو لالا چاے دام۔ تھاو گوٚبرا، تھاو گوٚبرا، ژٕ ہا چھُکھ تھکان اورٕ۔ آ، وَلہ لالا، بہٕ کَتہِ تھَکہٕ؟ مےٚ چھُ ژَلان ژےٚ وٕچھِتھ کُن پَتہٕ تھَکُن۔ لالا، چےٚ ژٕ چاے دام؟ بہٕ دِمہٕ یَتھ زٔمیٖنَس پٮ۪ٹھ نظر۔ اچھا۔ بہٕ چھُس دَپان اوسُم، ہُہ کیٛاہ چھِ وَنان، ہُہ کٔرِم اوسُم دَپان، تُہٕنٛدِس زٔمیٖنَس چھُ کٔمۍ تام کھَن ترٛوومُت۔ اچھا۔ بہٕ دِمَے تَتھ نظر، بہٕ وٕچھے کھَن کٔمۍ چھُ ترٛوومُت، بہٕ وٕچھِ آب گژھِ تَتھ، تَتھ چھَچے راتھٕے دَوا۔ بیٚہہ ژٕ آرام سان، وۄنۍ اوسُکھ ژٕے گژھان، وۄنۍ ما چھُکھ ہٮ۪کان گٔژھِتھٕے ژٕ۔ ہتا وۄنۍ آکھ ژٕ اورَے تھوٚکمُت۔ نہ، وۄنۍ کیٛاہ کَرٕ، وۄنۍ کَرٕ، وۄنۍ کیٛاہ کَرٕ؟ وَلہ صُبحَس ہا گژھو۔ نہ، کینٛہہ نہ چھُنہٕ، وٕچھِ وۄنۍ اوسُکھ ژٕے گژھان، ژےٚ چھے یِمَن زنٛگَن کَران دَگ، بہٕ نیرٕ۔ اچھا، اچھا، نیر رۄبَس۔ بیٚہہ، بیٚہہ خۄدایَس۔ اچھا، رۄب کٔرِنَے یہِ۔ نیر۔ خۄداے اخترَس پَنٕنۍ یہِ۔ گۄڈٕ وٕچھے بہٕ، یہِ چھا کران فون۔ ہیلو۔ ہیلو۔ ہے، وَنہِ ٹھیٖکٕے چھکھے؟ اَہَن، اَصٕل پٲٹھۍ۔ ژٕ کَتہِ چھُکھ؟ ییٚکیٛاہ تھار ہاے اوسُس چھَلان۔ ییٚکیٛاہ أتی اوسُس پنٛنہِ گَرِ نیٚبرٕ کَنہِ تھار اوسُس چھَلان۔ ییٚکیٛاہ بہٕ اوسُس دَپان بہٕ گژھٕ پہلگام کُن چَکرَس۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، ژٕ چھُکھ صرف چَکرَس گوٚمُت۔ میون کیٛاہ چھُے کَرُن؟ ییٚکیٛاہ بہٕ درٛایَس گَرِ، وٕنکیٚس چھُنہٕ مےٚ گَرِ کٕہٕنۍ نہٕ۔ ژٕ کوٚت درٛایَکھ؟ مےٚ چھِ سَمکھ، مےٚ سَمکھ ضروٗری، مےٚ چھِ آز ژےٚ نِش کَتھ۔ اَدٕ وَلَے ٹھیٖک حظ چھُ، وَلَے ژٕ مےٚ نِش، کینٛہہ نہ چھُنہٕ پَرواے۔ وۄنۍ یِمَے بہٕ اَپٲری، ٹھیٖک چھا؟ اَدٕ ٹھیٖک حظ چھُ۔ اَدٕ کیٛاہ ٹھیٖک چھُ۔ اَدٕ بیٚہہ خۄدایَس حوالہٕ، بہٕ چھَلہٕ حالَس گٲڑۍ، بہٕ مۄکلاوَے گٲڑۍ چھٔلِتھ تہٕ پَکہِ ژٕ جلدی ییٖزِ۔ اَدٕ کینٛہہ نہ چھُنہٕ۔ پانہ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ رۄپیہِ تہِ چھَنہٕ چَندَس کٕہٕنۍ۔ پانَس چھِنہٕ سِگریٹ خرچہِ۔ دۄہَس گٔیَم خاک یِم سیرِ سٲرسٕے۔ أمِس چھُس وَنان بہٕ چھَسے چھَلان تھار۔ ہاے میٛانہِ خۄدایا، کَرٕ بہٕ أمِس فون، مےٚ باسان۔ ہے، وۄنۍ ووٚن مےٚ زُو، خٲرٕے چھے؟ ٹھیٖک چھُکھ، اَصٕل پٲٹھۍ؟ اَہَن، اَصٕل پٲٹھۍ۔ وۄنۍ کیٛاہ ٲسٕکھ وَنان؟ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ اچھا۔ بہٕ درٛایَس گَرِ یِتھ کٔنۍ وٕنی۔ اچھا۔ کیٛاہ مےٚ ترٛٲے تِم سٲری تٔتی۔ اچھا، وۄنۍ؟ مےٚ کوٚرُے ژےٚ تَوَے فون، مےٚ وَن تہٕ ژٕ کَتھ اَکھ، یہِ ژےٚ اوترٕ کَریتھ نا یہِ، اچھا، وعدٕ مےٚ سۭتۍ، تِم کَر پوٗرٕ۔ بہٕ کیٛاہ پوٗرٕ کَرَے؟ کَم وعدٕ کَرَے پوٗرٕ؟ کَم وعدٕ؟ ووٚنُتھ نا بہٕ کَرٕ ژےٚ سۭتۍ نِکاح، ژٕ کیٛاہ وَنان مےٚ؟ ہے، مےٚ نَے چھِنہٕ یہِ وعدٕ کوٚرمُت، مےٚ نَے چھِنہٕ اَمہِ موٗجوٗب وعدٕ کوٚرمُت۔ ہے، بوزِ کَتھ۔ کیٛاہ بوز کَتھ؟ ژےٚ چھی تٔمِس سۭتۍ نِکاح کٔرِتھ، چھی نَے؟ اَہَن۔ ییٚلہِ نہٕ ژےٚ تٔمِس وفا کوٚرُتھ تہٕ مےٚ کُس وفا کَرَکھ؟ ہے۔ مےٚ کُس سونٛچ کَرَکھ ژٕ؟ ژےٚ کیٛاہ ووٚنُتھ تیٚلہِ اوترٕ؟ ہے، ووٚن، مےٚ نَے چھِنہٕ تَمہِ موٗجوٗب کوٚرمُت۔ ہے۔ مےٚ نَے چھِنہٕ تَمہِ موٗجوٗب کوٚرمُت، ژٕ نِمَتھ بہٕ پانَس سۭتۍ تہٕ بہٕ کَرٕ ژےٚ سۭتۍ خانٛدر۔ نہ، ژےٚ ووٚنُتھ اوترٕ، مےٚ کَر ووٚنُے؟ تَلے مےٚ کَر ووٚنُے؟ کَتھ اوسُے ژےٚ وَنُن اوترٕ؟ ہے، نیرِ گژھِ گرٕ، گژھِ کر کٲمہ کارا، ژےٚ چھی نا کٲمہ ہے، ژےٚ کٔڑتھَس نا بہٕ گرِ۔ مےٚ کر کٔڑٕکھ گرِ؟ مےٚ دیُت نا دھوکہٕ۔ مےٚ نَے چھی نہٕ ٹایم، بیٚہہ، نیرِ، گژھِ دفعہ یپٲرۍ، مےٚ نَے چھُنہٕ ژےٚ سۭتۍ کَرُن۔ بہٕ نَے نیرَے نہٕ، بہٕ مےٚ نہِ پانَس سۭتۍ۔ بیٚہہ، بیٚہہ، مےٚ کَتھ ترٛوونَتھ ژےٚ بہٕ گرِ؟ ہے، کوتاہ وَنَے یَتھ، ژٕ کیٛاہ چھُکھ ژَلان وۄنۍ؟ ہے، نہ، مےٚ حظ چھُ پَتہٕ پَنُن بُتھ ہاوان۔ وٕچھ کِتھ چھِ آسان یِم لُکھ لونڈٕ۔ کیُتھ چھُ مےٚ یہِ خاندار ہیٖرو یہِ۔ أمۍ لٔڑکَن وٲجنَس بہٕ نایہِ، مگر وٕچھ مےٚ گوٚو پانسٕے وٕچھ کیٛاہ گوٚو۔ مےٚ گٔے وۄنۍ معٲفی، مےٚ کوٚر، وۄنۍ چھُس بہٕ کٕنان تھپھ کَران۔ وۄنۍ واتہٕ بہٕ أمِس خاندارَس بِچٲرِس، بیٚیہِ أمِس ہیٚہَر بابَس، أمِس وَنہٕ سُہ۔ وٕچھ کوٗتاہ پیار ٲسۍ یِم کَران، مگر وٕچھ مےٚ کیٛاہ کوٚر۔ میٛانہِ خۄدایا، مےٚ دِزِ معٲفی۔ السلام علیکم ناظریٖن، تُہۍ چھِو سٲری ٹھیٖک؟ مہربٲنی تہٕ مہربٲنی کٔرِتھ ٲسِو کران لایِک، شِیر، کومٮ۪نٛٹ تہٕ سبسکرایب ضروٗری۔ اگر کانٛہہ خٲمی آسہِ، سۄ گژھِ کومٮ۪نٛٹَس منٛز لیکھٕنۍ، بیٚیہِ گژھِ یوٗت تیوٗت ڈرامہ وٕچھِتھ مہربٲنی تہٕ مہربٲنی کٔرِتھ شِیر کرُن۔ تہٕ مگر لایِک چھُ گژھان اَڑٮ۪ن کَم، مٔشتٕے کرُن گژھان۔ مہربٲنی، تِمن چھُس بہٕ وَنان، مہربٲنی، ییٚمہِ ساتہٕ ڈرامہ ٲسِو وٕچھان، لایِک تہِ پیٚیہِ نہٕ کٕہٕنۍ فرق، سُہ ٲسۍزیو کران۔ شِیر گژھِ مہربٲنی کٔرِتھ ضروٗری شِیر کرُن۔ تہٕ باقٕے وسلام۔